مےٚ سوٗنٛچ لایِو سٹریٖم کَرو۔ بہٕ اوسُس شۄنٛگِتھ۔ وٕنہِ جُڑیو نہٕ اَسہِ سۭتۍ کٕہٕنۍ لایِو سٹریٖم پٮ۪ٹھ۔ مٔنٛزۍ چھِ یِوان مےٚ منٛز کہِ لایِو سٹریٖم کَرو۔ مٔنٛزۍ چھِ مےٚ یِوان موٗڈ یار۔ تو آز سوٗنٛچ مےٚ لایِو سٹریٖم کَرو، وٕچھو کۭتِس ٹایمَس ہٮ۪کو لایِو سٹریٖم پٮ۪ٹھ روٗزِتھ، کیٛازِکہِ مٔنٛزۍ چھِ نیٹ ؤرٕک اِشوٗ تہِ یِوان۔ تو وٕنہِ جُڑیو نہٕ اَسہِ سۭتۍ لایِو سٹریٖم پٮ۪ٹھ کٕہٕنۍ۔ اگر کانٛہہ جُڑیو، سٲنۍ آواز چھِ اَصٕل پٲٹھۍ یِوان۔ اگر کانٛہہ جُڑیو، اگر نہٕ کینٛہہ تہٕ مےٚ چھِ ہاوان وٕنکیٚنَس شو پٮ۪ٹھ زیٖرو۔ اَتھ چھِ تھوڑا ٹایم تہِ لَگان نوٹِفِکیشَن گژھنَس۔ وٕنہِ جُڑیو نہٕ اَسہِ سۭتۍ کٕہٕنۍ، ذرا چھِ سٲری شۄنٛگمٕتۍ۔ وٕنکیٚنَس آو ٹایم، کیٛاہ آو ٹایم؟ 10:30 لَجہِ بَجنہِ۔ شاید چھِ سٲری شۄنٛگمٕتۍ، بٕے اَکھ چھُس ذرا ہُشارَے۔ اگر کانٛہہ جُڑیو، سُہ کٔرِن جلدی کومٮ۪نٛٹ، ؤنِن کہِ کٔمۍ تام کٔر کومٮ۪نٛٹ۔ پَر سبق یارا۔ اَمیُک مطلب گوٚو، یہِ چھُ محنت کران۔ بہٕ اوسُس جِگر أکیٛاہ واللہ سبقے پَران، کوٚت گٔے یِم کِتاب؟ أکیٛاہ سبق اوسُس پَران أکیٛاہ۔ تو مےٚ سوٗنٛچ لایِو سٹریٖم کَرو، زیادٕ گژھِ نہٕ پَرُن تہِ کینٛہہ۔ اویس زِہان، یُتھُے مےٚ لایِو سٹریٖم کٔر نا، مےٚ اوس پَتہ ژٕ یِکھ لایِو سٹریٖم پٮ۪ٹھ۔ اویس صٲب، وٕچھ، یہِ ژےٚ ترٛٲیِتھ نا مےٚ أتھۍ ؤرٕک، وٕچھ، تی اوسُس کَران واللہ۔ تو مےٚ سوٗنٛچ 8-10 مِنَٹ کَرو لایِو سٹریٖم تہِ۔ بیٚیہِ جُڑیو اَسہِ سۭتۍ کانٛہہ لوٚگ خبر۔ اویس صٲب، اویس صٲب۔ بہٕ چھُس مٲنِتھ یار، ژےٚ چھے پَے، یہِ ژےٚ مےٚ ووٚنُتھ، تہِ چھُس بہٕ کَران۔ وٕنکیٚنَس چھِ اَسہِ سۭتۍ 35 نفر جُڑِتھ۔ بیسٹ آف لک برو، تُہُنٛد گژھِ صرف دُعا آسُن ہمیشہ، باقی پَتہٕ چھِنہٕ کِہیٖنۍ نامُمکِن۔ تو اویس بھائی چھِ وٕنکیٚنَس لایِو سٹریٖم۔ بٹ حُزیب جُڑیا اَسہِ سۭتۍ، یہِ چھُ ناو بولو، بیسٹ آف لک۔ اچھا، اویس صٲب، اویس صٲب چھُ مےٚ زبردست فیورِٹ نفر، أمۍ کوٚرنَس بہٕ واریاہ موٹِویٹ۔ گوٚو غٲبٕے، خبر نیٚنٛدر پیٚیہِ سا، کوٚت گوٚو؟ سلام بوے، وعلیکم السلام جِگر۔ پیٖر نوید چھُ وَنان ہیلو، وَن سا جِگر، ٹھیٖک چھُکھا؟ عرفان جُڑیا اَسہِ سۭتۍ، وٕنکیٚنَس چھِ اَسہِ سۭتۍ 40 نفر شاید جُڑِتھ۔ 40 نفر چھِ ییٚتہِ ہاوان شو۔ تو میٖر صٲب چھُ وَنان، ٹھیٖک ہو؟ بس حظ جِگر ٹھیٖک، تُہۍ بوزنٲیِو۔ برو، آپ کس کلاس میں پڑھتے ہو؟ بہٕ چھُس پَران ٹُویلتھَس۔ تُہۍ چھِوا پَران؟ اگر تُہۍ تہِ چھِو پَران، تُہۍ ہیٚکِو کومٮ۪نٛٹ کٔرِتھ۔ بوے چھا ٹھیٖک؟ The Kashmir, تُہُنٛد بوے چھُ ٹھیٖک۔ پیٖر نوید، tag my channel on your YouTube. Okay dear, 20۔ Owais چھُ وَنان 20 ڈیز ریمینِنٛگ۔ بِلکُل اویس بھائی، بہٕ چھُس نہٕ زیادٕ سیٖریَس تہِ نِوان کینٛہہ، ژےٚ چھے پَیی۔ بہٕ چھُس پَران، یہِ وٕنکیٚنَس اوسُس بہٕ پَرٲنی تھوڑا، مےٚ سوٗنٛچ لایِو سٹریٖم تہِ کَرو 8-10 مِنَٹ، تہٕ پَتہٕ کَرو بیٚیہِ کَنٹِنیوٗ۔ حُزیب چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ میں نے گریجویشن کمپلیٹ کی ہے۔ اچھا، تیٚلہِ گوٚو اَصٕل۔ مُسلِم کوٗر چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ کیٛاہ حال چال؟ کر سا عٲش۔ اچھا، اچھا۔ وٕنکیٚنَس کُس کُس چھُ اَسہِ سۭتۍ جُڑِتھ؟ کَتہِ، کَمہِ ڈِسٹرٛک پٮ۪ٹھ چھِ؟ تُہۍ ہیٚکِو کومٮ۪نٛٹ کٔرِتھ، تو مےٚ لَگہِ تھوڑا پَے تہِ۔ ٹیکنِکَل آفِس چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ اذان چھُ وَنان، ٹھیٖک ہو برو؟ بس حظ ٹھیٖک۔ تو لایِو یِنُک مقصد کیٛاہ چھُ؟ لایِو یِنُک مقصد، لایِو یِنُک مقصد چھُنہٕ مےٚ باسان یِتھ پٲٹھۍ کِہیٖنۍ تہِ۔ بہٕ اوسُس پَران، تو مےٚ ووٚن تھوڑا دِمو کِتابَن کُن تہِ نظر۔ آپ تو ابھی میرے ساتھ واٹس ایپ پہ تھے نا۔ بالکل صحیح۔ کپوارہ لولاب کانٹھپورہ سے۔ اچھا، کانٹھپورہ چھِو تُہۍ روزان۔ تَتہِ چھِ اَسہِ ریلیٹِو تہِ کانٹھپورہ، فرام بارہمولہ۔ اچھا، تُہۍ چھِو بارہمولہ روزان۔ بارہمولہ کَتھ جایہِ چھُو جِگر روزان؟ شیخ فیضان چھُ وَنان، آپ کہاں سے ہو؟ بہٕ چھُس روزان کُپوارِ۔ بارہمولہ بونیار، سلاباد، کیٛاہ تام بَلاے۔ آپ کا فیورٹ یوٹیوبر کون ہے؟ مےٚ چھِ جِگر سٲری فیورٹ۔ سیٖرت امیٖن چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ سلمان غنی چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ تو کٲشُر بوے سر، ٹھیٖک چھُو حظ؟ بس حظ ٹھیٖک۔ سرکار شکیٖل، شُکریہ، ژٕ چھُکھ میٛٲنۍ پرٛٮ۪تھ کانٛہہ ویٖڈیو چھُکھ ژٕ میون وٕچھان، بیٚیہِ چھُکھ کومٮ۪نٛٹ تہِ کران۔ کانٹھپورہ میں کون ریلیٹو ہیں، کون ہے اس کا، کیا ہے اس کا نام؟ ژٕ کَتہِ چھُکھ روزان، یَپارِ کانٹھپورہ کِنہٕ اَپارِ؟ ژٕ وَن تہٕ مےٚ گۄڈٕنٮ۪تھ۔ تو وٕنکیٚنَس چھُس بہٕ لایِو سٹریٖم پٮ۪ٹھ، مےٚ چھُ باسان مےٚ چھُ مَس بَلایا آمُت۔ ٹایم چھُنہٕ آز یِوان کِہیٖنۍ، نَتہٕ کَرو کَٹٲے۔ تو مےٚ چھُ باسان یار مَس بَلایا چھِ آمٕژ۔ تو وٕنکیٚنَس وٕچھ مےٚ، مےٚ پیٚیہِ اچانک مَستَس کُن نظر۔ تو خان خانہ کیٛاہ تام، ہاے جانو، ؤنِو حظ جِگر۔ آپ ٹھیک ہو؟ بس حظ ٹھیٖک۔ شیخ فیضان چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ میرے چینل کا نام ہے اسلامی نالج ہے، میرا نام عشرت بشیر ہے۔ Best of luck. أمۍ سٕنٛز چینل تہِ کٔرۍزیو سبسکرایب، اسلامک نالج۔ ٹھیک ہو جگر خان، ثنا کُستانۍ؟ بس حظ ٹھیٖک، تُہۍ بوزنٲیِو، تُہۍ چھِوا ٹھیٖک؟ اچانک چھِ مےٚ پٮ۪وان یوکُن نظر پنٛنِس مَستَس کُن، مےٚ چھُ باسان واریاہ مَس یار۔ تہٕ ہُتھ پٲٹھۍ چھُنہٕ مےٚ باسان کینٛہہ، مگر یِتھ پٲٹھۍ چھُ مےٚ باسان، چھُنہ کیمراہَس منٛز اَتہِ باسان مےٚ پٔچ اکھ گٔمٕژ جمعہ پٮ۪ٹھ۔ جِلٲنی چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ شیخ فیضان چھُ وَنان، کیٛاہ کران؟ یہِ کیٛاہ حظ لایِو سٹریٖم کٔر، مےٚ سوٗنٛچ لایِو سٹریٖم کرو۔ اَپارِ کانٛٹھ پار۔ اچھا، ژٕ چھُکھ کۄلہِ اَپارِ روزان، تِم چھِ یَپٲری روزان۔ بِلال چھُ تٔمِس ناو، بِلال بھائی۔ آپ کس کلاس میں پڑھتے ہو برو؟ بہٕ چھُس پَران 12تھس۔ آپ کشمیری ہو؟ نہ، نہ، بہٕ چھُس بِہور۔ آپ وَنان آپ کشمیری ہو؟ مےٚ دوٚپُس، نہ، بہٕ چھُس بِہور یار۔ لَو یوٗ برو، ژٕ چھُکھ قسم سے زوٗ لگان۔ شُکریہ، واریاہ شُکریہ، دِلہٕ سۭتۍ شُکریہ۔ بِگ فین برو۔ شُکریہ جگر۔ سٹوری ٹیپ کتنے سبسکرائبرز پر ملتا ہے اور کتنے دنوں میں ملتا ہے؟ سٹوری ٹیپ چھُ شاید 15,000 سبسکرائبن پٮ۪ٹھ یِوان۔ تو یہِ چھُ پانے گژھان یَلہٕ۔ 10,000 سبسکرائبن پٮ۪ٹھ تہِ چھِ اَڑٮ۪ن یِوان۔ کوٗتاہ کوٚرُتھ یاد؟ یاد چھِ آز کانٛہہ کران، تو پیٚٹھی پیٚٹھی چھِ دِوان نظر۔ Concentrate your study bro اور نماز پڑھو، انشاءاللہ آپ پاس ہو جاؤ گے۔ انشاءاللہ تُہُنٛد گژھِ دُعا آسُن، بالکل صحیح۔ بِگ فین برو پیٖر نوید، شُکریہ بھائی، شُکریہ دِل سۭتۍ۔ گُڈ نایٹ برو، نیٚنٛدٕر کھسا۔ May Allah bless you always، آمیٖن۔ بیٚیہِ ما چھُ کٲنٛسہِ کینٛہہ وَنُن؟ وٕنکیٚنَس کیٛاہ آو ٹایم؟ 10 بجے 24 مِنَٹ۔ تہٕ مےٚ کوٚر شاید آز لیٹ لایِو سٹریٖم۔ کِنہٕ وۄنۍ چھِ سُل، اَکہِ حِسابہٕ چھِ وٕنہِ سُل، آز چھِ سٲری فوننٕے پٮ۪ٹھ آسان ژیر تام۔ Love you bro, love you too dear. 12th okay برو، کرو محنت، بالکل صحیح، محنت چھِ کَرٕنۍ۔ بیٚیہِ گژھِ تُہُنٛد دُعا تہِ آسُن۔ وَنان فیل گژھکھ، ناو منٛدچھاو، خۄدا بچٲوِنۍ، تُہُنٛد گژھِ دُعا آسُن۔ ییٚلہِ محنت کرو، کیٛازِ ایٚگزام کُس چیٖز چھُ آسان۔ میں انشاءاللہ تہجد نماز میں دعا کروں گی آپ کے لیے اور سب کے لیے برو۔ آمیٖن۔ تُہۍ کٔرۍزیو دُعا، خۄدا صٲب کَرِ ساروِیَن کامیاب، مےٚ تہِ کَرِ کامیاب۔ تۄہہِ کیٛاہ چھُو ناو بیٚیہِ تُہۍ کَتہِ چھِو روزان؟ مےٚ روٗز نہٕ یاد کینٛہہ، تۄہہِ وَیو شاید وٕنۍ۔ برو بوزناو بوے، نِماز چھُکھا پَران؟ پوٚز ؤنۍ زِ۔ نِماز چھُس بہٕ پَران، مگر پوٚز وَنَے، ریگوٗلَر چھُس نہٕ پَران کینٛہہ، کانٛہہ کانٛہہ ٹایم چھِ گژھان مِس۔ تو آپ کو اسٹوڈیو نہیں ہے کیا؟ سٹوڈیو چھِ ہوکُن برونٛہہ کُن، مگر توکُن چھُنہٕ نیٹ چلان کینٛہہ جِگر۔ توکُن چھُنہٕ نیٹے چلان یار، ییٚتہِ چھِ اَسہِ نیٹ پرابلم واریاہ۔ واہ میرے لیے بھی۔ اچھا شیخ فیضان جِگر، ژےٚ خٲطرٕ تہِ کرناوو دُعا، مہ رَٹ ٹینشن۔ ژٕ مہ بَر ٹینشن کِہیٖنۍ یار، ژٕ چھُکھ جِگر لگان۔ بیٚیہِ کانٛہہ چھا وٕنکیٚنَس، کانٛہہ اوسا وٕنکیٚنَس تۄہہِ منٛز سبق پَران؟ کانٛہہ چھا سٹوڈنٹ 12تھُک، 10تھُک یا 11تھُک یا بیٚیہِ کُنہِ کلاسُک؟ ریاض شاہ چھُ وَنان، السلام علیکم۔ وعلیکم السلام جِگر، کیٛاہ حال چال، ٹھیٖک چھُوا؟ آپ کہاں سے ہو برو؟ جِگر، بہٕ چھُس روزان کۄپوارِ، تُہۍ کَتہِ چھِو روزان؟ مدوٗ صٲب جُڑیو اَسہِ سۭتۍ۔ تو کُس چھِ کران میسیج؟ کُس چھِ کران؟ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ٹھیٖک چھُکھا؟ رِپلاے کر تا۔ کیٛاہ تام، کیٛاہ تام، کیٛاہ تام، ویٹ، ویٹ، أمِس وَنہٕ بہٕ کیٛاہ۔ تو بیٚیہِ چھا کٲنٛسہِ کانٛہہ کوسچن، تُہۍ ہیٚکِو ؤنِتھ۔ زُوا بَپا کھیوٚتھا؟ بَپا کھیوٚو، تۄہہِ کھیوٚوا، تُہۍ ؤنِو۔ سیٖرت أمیٖن چھُ وَنان 10تھ، اچھا 10تھس چھِو تُہۍ پَران۔ خۄدا صٲب کٔرِنَے ہدایت، آمیٖن ہدایت، تۄہہِ تہِ کٔرِنو ہدایت۔ میں ہلال بانڈی پورہ سے ہوں، دعا کرنا۔ اچھا، اچھا، پریزنٹ۔ اَسہِ حظ چھِ فیضان بھائی تہِ۔ میں ہوں مگر پڑھتا نہیں ہوں۔ اچھا، اصل چھُ کوٚرمُت۔ خۄدا صٲب کٔرِنَے ہدایت۔ اچھا، آمیٖن۔ بیٚیہِ چھا کٲنٛسہِ کانٛہہ کوسچن، سُہ ہیٚکہِ ؤنِتھ کانٛہہ تہِ، کینٛہہ تہِ۔ دعا کیا کرو بھائی۔ خۄدا صٲب دِنُکھ مےٚ نہٕ وَننُے تَگان یار، خۄدا صٲب دِیِنو اَصلُک ہدایت، بیٚیہِ کَرنو خۄدا صٲب پاس۔ شاہد بٹ وِلاگَس چھُ ناو پَر سبق۔ سبقے اوس پَران، ییٚکیٛاہ بہٕ چھُس ضروٗری پرٛوٗف دِمے، پرٛوٗف ییٚکیٛاہ۔ وٕچھ، پَران اوسا کِنہٕ نہ۔ تو پَرُن تہِ گژھِ نہٕ زیادٕ کینٛہہ۔ آز کھُلایے مےٚ گۄڈٕنِکہِ پھِرِ کِتاب، تو اَتہِ باسیو مےٚ زیادٕ زیادٕ گوٚو۔ آرمی لَوَر جُڑے اَسہِ سۭتۍ۔ ہاے برٛدر، ہیلو جِگر، ٹھیٖک چھُکھا، کیٛاہ حال چال؟ آپ کے پاس کون سا فون ہے؟ جِگر، مےٚ چھِ آز زٕ فون۔ مےٚ چھِ اَکھ سیمسنگ A12، بیٚیہِ چھِ سیمسنگ A13۔ غم روسٹر کہاں ہے؟ غم روسٹر چھِ آز، مےٚ نہٕ پَے سُہ کَتہِ یار، خبر زِندَے چھا یار، مےٚ نہٕ پَے۔ لَوشی، جِگر، کھُرہما، کوٚت گوٚو أمۍ سٕنٛز؟ کھُرہما لولاب پٮ۪ٹھ۔ اچھا، شُکریہ جِگر۔ کھُرہما چھا ہیوٚر یِوان لولاب، واریاہ ہیوٚر کِنۍ بَنٲے چھِ۔ کیٛاہ چھِ تَتھ وَنان؟ کانٹھ پوٗر ہیوٚر چھا یِوان۔ ان کو بولو چینل وِزِٹ کرنا۔ شاہد بٹ وِلاگز، أمۍ سُنٛد چینل کٔرۍزیو وِزِٹ تہٕ یہِ تہِ کٔرۍزیو سبسکرایب، بٲیِس کٔرۍزیو واریاہ سپورٹ۔ آپ کو کوئی GF ہے آج؟ خۄدا بچٲیِنو یار، بہٕ چھُسے نہٕ یِم غلط کٲمہِ کران کینٛہہ۔ Love from Dingri, love you too dear. And Lolab, اچھا۔ Love from Baramulla, love you too dear. مجھے پتا ہے، کیٛاہ چھِ جِگر پَے؟ آج کل بِزی ہو جنو، خبر کیٛازِ؟ ایٚگزام چھِ ایٚگزام جِگر، ایٚگزام ہا ایٚگزام یار، ایٚگزام چھِ 8مہِ پٮ۪ٹھ۔ وۄنۍ چھِ تھوڑا بہت محنت تہِ کَرٕنۍ۔ بیٚیہِ چھا کٲنٛسہِ کانٛہہ کوسچن؟ برو، آپ پانٛژھ ٹایم نماز پڑھو، انشاءاللہ سب ٹھیک ہوگا، انشاءاللہ، انشاءاللہ، انشاءاللہ۔ بِلکُل، نماز چھِ پَرٕنۍ، خۄدا صٲبَس ما تھاوو محنت۔ بِگ فین، نوٗر آباد رِیَکشَن، شُکریہ بھاے۔ GF چھا کانٛہہ؟ نہ سا جِگر۔ عامر احمد چھُ وَنان ہاے، وَن سا جِگر، ٹھیٖک چھُکھا، کیٛاہ حال چال؟ وٕنکیٚنَس کیٛاہ ٹایم؟ 10 بجے 29 مِنَٹ۔ مےٚ کَرا ژیر ما گوٚو؟ وٕنہِ چھِ سٲری ہُشارٕے۔ ہاے ہاے، یہِ ایٚگزام بی کیٛاہ تام، مےٚ آو نہٕ سَمٕجھ کِہیٖنۍ کیٛاہ ووٚن۔ اللہ آپ کو پاس کرے انشاءاللہ، میری دعا ساتھ ہیں آپ۔ آمیٖن، تُہُنٛد گژھِ دُعا آسُن۔ کانٹھ پورہ چھُکھا یِوان؟ پٔتمہِ لَٹہِ آیَس بہٕ، تَتہِ اوس تِمَن خانٛدر ماسہِ ہِنٛدٮ۪ن۔ ماسہِ اوس، بہٕ وَنان ماسہِ اوس خانٛدر، ماستٕر بیٚنہِ اوس خانٛدر، تو تَمہِ دۄہ آیَس بہٕ تور۔ ژٕ ہٮ۪کَکھ میٛانہِ چینلہِ پٮ۪ٹھ وِزِٹ تہِ کٔرِتھ۔ مےٚ چھُ یہِ وِلاگ تہِ تَتہِ کوٚرمُت، سُہ چھُ یَتھ چینلہِ پٮ۪ٹھ، پٮ۪ٹھَے پاپوٗلَرَس منٛز وٕچھزِ ژٕ۔ سُہ چھُ یَتھ پٮ۪ٹھ کانٹھ پورہ وِلاگ وٕچھزِ، سُہ چھُ خانٛدرَس منٛز مےٚ بنوومُت تَتہِ۔ چلو بھائی ٹھیک ہے، دعا کرنا میرے لیے ضرور۔ آمیٖن، خۄدا کٔرِنو ہدایت، اَصلُک ہدایت۔ تو تُہۍ تہِ کٔرۍزیو دُعا۔ Love you Aamir, love you too dear. کُس تام چھِ لیکھان BF چھِ کانٛہہ۔ وَن جلدی سَرنَے تھی، کیٛاہ وَنَے جِگر سَرنَے تھی، ژٕ وَن مےٚ۔ اوکے بھائی، love you, love you too dear. یہ کیا بات ہوئی باس؟ یہ کیا بات ہوئی باس؟ مےٚ نہٕ سَمٕجھ یِوان جِگر۔ اویس بھائی، ژٕ کَر بیٚیہِ رِپیٖٹ، ژٕ کیٛاہ وَنان؟ اویس صٲب، ژٕ کَر بیٚیہِ رِپیٖٹ۔ شیخ فیضان چھُ وَنان لَو چھا گوٚمُت؟ گوٚمُت چھُم یار پنٛنِس مٲلِس ماجہِ سۭتۍ واریاہ لَو۔ وَن جلدی سَرنَے تھی، وَن سا جِگر مےٚ کیٛاہ چھُ وَنُن۔ تو وٕنکیٚنَس چھِ 29 نفر اَسہِ سۭتۍ جُڑِتھ۔ 13 مِنَٹ گٔے اَسہِ لایِو سٹریٖم پٮ۪ٹھ۔ مےٚ اوس ووٚنمُت بہٕ کَرٕ 10 مِنٹَن لایِو سٹریٖم۔ 13 مِنَٹ گٔے، پَتہٕ ہے لوٚگ نہٕ یار، پَیے لوٚگ نہٕ کَپٲرۍ گٔے یِم 13 مِنَٹ۔ پیٖر نوید چھُ وَنان، پلیز برو، وَن سا جِگر کیٛاہ؟ ژٕ کَر حُکُم یار۔ أسۍ گٔے غُلام یار، أسۍ گٔے حٲضِر۔ ژٕ وَن تہٕ مےٚ یار، کیٛاہ چھُ کَرُن اَسہِ؟ تہٕ أسۍ کَرو، فیضان چھُ کَران وٹس ایپ کِنۍ تہِ میسیج، یہِ وَن سا جِگر۔ فیضان صٲب، ژٕ چھُکھ وٹس ایپ کِنۍ تہِ کَران؟ فیصل چھُ وَنان، کھانا کھایا؟ بَس حظ، اَسہِ کھیوٚو ٲدۍ، کھیوٚو مےٚ، تۄہہِ کھیوٚوا، تُہۍ بوزنٲیِو۔ یہ کیا بات ہوئی باس؟ وٕچھ سا جِگر، تھوڑا بہت پَرے مےٚ واللہ۔ ژٕ وٕچھ یار، کوٗتاہ پَرو یار، ییٚتہِ چھُنہٕ سَمجھے یِوان۔ ژٕے وَن تہٕ مےٚ اویس صٲب یار، پَران ہا چھِ مگر کوٗتاہ پَرو، ییٚتہِ ہا چھِ واریاہ۔ پیٚٹھۍ پیٚٹھۍ دِژے مےٚ تھوڑا سُہ لیکچر ٲدیُک پوٚر مےٚ، بہٕ وَنے پوٚز، سُہ 1 گھنٹہٕ اوس نا ژےٚ ہایَتھ، سُہ پوٚر مےٚ۔ مگر انشاءاللہ کرو وۄنۍ بیٚیہِ سٹارٹ۔ برو، آپ کے لیے ایک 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 منٹ قیمتی ہے، پلیز محنت کرو برو۔ بالکل صحیح، اکھ اکھ منٹ چھُ قۭمتی، مگر کیٛاہ کرو یار؟ مگر کیٛاہ کرو یار؟ مگر کیٛاہ کرو؟ محنت ہا چھِ کرٕنۍ، بیٚیہِ کیٛاہ کرو یار؟ چینل پروموشن کیا کرو برو؟ جِگر، چینل پروموشن، اَتہِ چھِنہٕ اَمہِ سۭتۍ کِہیٖنۍ گژھان، کٲنٛسہِ ہِنٛدِ چینلہِ ہُنٛد ناو وَنو یا کینٛہہ، تو اَتہِ چھِ پٮ۪وان محنت کَرٕنۍ، تو باقٕے کیٛاہ؟ پانَے چھِ پَتہٕ یِوان گژھان پروموٹ وموٹ سورُے کینٛہہ۔ محی الدیٖن میٖر چھُ وَنان، وَنتا۔ ؤنِو حظ، کیٛاہ چھُ وَنُن یار؟ بہٕ وَنہٕ عٲش کٔرِتھ۔ تُہۍ ؤنِو مےٚ کیٛاہ چھُ وَنُن، تو بہٕ وَنہٕ۔ بھائی کہاں سے ہو؟ جِگر، بہٕ چھُس روزان کۄپوارِ۔ سلان کا تھا برو، کیٛاہ تام مےٚ آو نہٕ سمجھ کینٛہہ۔ رائز اینڈ شاین بھائی، اویس بھائی، ژٕ وَن تہٕ مےٚ گۄڈٕنٮ۪تھ کَتھ اَکھ، ژٕ چھُکھا گَرے وٕنکیٚنَس؟ تیٚلہِ یِمہٕ بہٕ اوٗرۍ۔ اگر گَرے چھُکھ، تیٚلہِ یِمَے بہٕ اوٗرۍ یار۔ اَتی کَرو کَمباین تیٚلہِ۔ چانہِ وَرٲے أدۍ آو پَرے مےٚ ژےٚ سۭتۍ تھوڑا، مےٚ آو مَزٕ پَرنَس الگٕے یار۔ تھوڑا بَنایے مےٚ ماحول ہیوٗ، ماحول ہیوٗ بَنایے مےٚ یِتھ پٲٹھۍ مےٚ گٔے ژےٚ سۭتۍ پَرے۔ تو بیٚیہِ اگر کٲنٛسہِ کانٛہہ کوسچن چھُ، سُہ ہیٚکہِ کٔرِتھ۔ پَتہٕ پَرٕ بہٕ سبق یار، پَتہٕ گِنٛدو گیم تہٕ پَتہٕ ترٛاوو نیٚنٛدر، بیٚیہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ عاقب بھائی، کہاں رہتے ہو برو؟ بہٕ چھُس روزان جِگر کۄپوارِ۔ دَپان چھُسَے کیٛاہ تام، سیُن کیٛاہ اوسُو؟ سیُن کیٛاہ اوس؟ خبر یی چھا لیکھان، مےٚ باسیٛا أمۍ سٕنٛز کومٮ۪نٛٹ یِہوٚے، تو اَسہِ اوس سیُن کیٛاہ اوس اَسہِ؟ سُہ اوس، آ، دال، دال، آ۔ آپ کون سی گیم کھیلتے ہو جِگر؟ بہٕ چھُس گِنٛدان منٛزٕ منٛزٕ پب جی، بس، منٛزٕ منٛزٕ کُنہِ کُنہِ ساتہٕ۔ یِژ پٲٹھۍ ٹایم یی تِژ پٲٹھۍ گِنٛدان، بس بیٚیہِ نہٕ زٕہٕنۍ۔ اَوَے، اچھا، اچھا۔ بیٚیہِ چھا کٲنٛسہِ کانٛہہ کوسچن، سُہ ہیٚکہِ ؤنِتھ۔ اگر کٲنٛسہِ، بیٚیہِ کٔرۍزیو لایِو سٹریٖم تہِ لایِک، یِتھ پٲٹھۍ آیہِ پھر لایِک۔ یوٗٹیوٗبَس پٮ۪ٹھ چھِنہٕ آز یِتھ پٲٹھۍ وِوٕز خاص یِوان کِہیٖنۍ، اَتھ چھِ کیٛاہ تام پرٛابلِم گٔمٕژ پَتَے۔ تو اِنشاء اللہ یہِ تہِ گژھِ دوٗر، تُہُنٛد گژھِ دُعا آسُن۔ لَو فرٛام شِری، سُہ کَتہِ گوٚو جِگر؟ شِری کَتھ ڈِسٹرکَس منٛز؟ پب جی تو بین ہوئی جِگر، نہ سۄ گٔے نہٕ بین کِہیٖنۍ، مےٚ چھِ چَلان یار، باقٕے چھِنہٕ مےٚ پَے کینٛہہ۔ عادل بٹ چھُ نا گرل فرٛٮ۪نٛڈ چھیا؟ ژےٚ کیٛاہ باسان؟ تُہی ؤنِو، تۄہہِ منٛز سٲری ؤنِو پننہِ پننہِ راے، تۄہہِ چھُوا باسان مےٚ آسہِ گرل فرٛٮ۪نٛڈ؟ یہِ چھُ لیکھان عادل بٹ، أمۍ سُنٛد جواب دِیِو تُہی، تۄہہِ کیٛاہ چھُو باسان؟ کُس چھِ کران ییٚتہِ میسیج یَپٲرۍ؟ اتھ ما پرابلم کینٛہہ؟ میں نے ایک پیج کھولا، کوئی دوسرا اگر سرچ کرتا ہے، کو نکلتا ہی نہیں۔ ویٹ اکھ۔ ٹیکنیکل آفیشل، نو۔ پلیز برو، چینل کا نام لو اور ان کو بولو سبسکرائب کرو۔ پیٖر نوید، أمۍ سٕنٛز چینل کٔرۍزیو سبسکرائب، یہِ کٔرِو وِزِٹ، أمِس کٔرِو سپورٹ۔ بیٚیہِ کیٛاہ؟ مجھے نہیں لگتا۔ اچھا، بِلکُل، ژےٚ چھیا باسان یار، بہٕ چھُسے نہٕ جِگر یِم کار کران کِہیٖنۍ باقٕے۔ کیٛازِ یَتھ چیٖزَس منٛز باسہِ اِنسانَس گۄڈٕنٮ۪تھٕے اَتھ منٛز آسہِ دھوکہٕ، اَتھ منٛز آسہِ نہٕ یہِ کینٛہہ کانٛہہ۔ یا مطلب، اگر اَکھ اِنسان پَرِ، تٔمِس چھِ پَے تَتھ منٛز میلہِ مےٚ لاسٹَس کینٛہہ۔ اگر اِنسان یہِ ژےٚ ووٚنُتھ نا، اگر یہِ کار کَرِ کانٛہہ اِنسان، اَتھ منٛز میلہِ نہٕ تٔمِس لاسٹَس دھوکَے بیٚیہِ کیٛاہ۔ Because آپ بہت اچھے ہو، بالکل صحیح۔ بالکل صحیح۔ چلو دعا میں یاد رکھنا۔ انشاء اللہ ژٕ چھُکھ ہمیشہ یاد۔ تُہُنٛد تہِ گژھِ دُعا آسُن ہمیشہ، بیٚیہِ کیٛاہ۔ تو بیٚیہِ چھا مےٚ مۄکلے کَتھا یار، کَتھا یا مۄکلے، وۄنۍ کیٛاہ وَنہٕ بہٕ برٛونٛہہ کُن؟ کُک پَرے کہاں رہتا ہے؟ کُک پَرے چھِ ییٚتی اَسہِ ہمساے روزان۔ کُک پَرے چھُس بہٕ تٔمِس ٹاٹھیار سۭتۍ وَنان۔ یوٗٹیوب پہ میری کمنٹ ہوتی ہیں پہلے ہی نا جانی۔ بالکل صحیح، چٲنۍ کمنٹ چھِ آسان ساروی برونٛٹھ۔ تو لو یوٗ، تُہُنٛد گژھِ سپورٹ آسُن جِگر، باقٕے چھِنہٕ پَتہٕ کِہیٖنۍ۔ بٲے سُنٛد گژھِ سپورٹ آسُن، تو باقٕے چھِنہٕ پَتہٕ کِہیٖنۍ۔ ژٕ کَتہِ چھُکھ جِگر روزان؟ سرکار شکیٖل۔ آپ کو زیادہ ویڈیو بنانا پسند ہے یا پڑھنا؟ ژٕ ہا چھُکھ مےٚ کۄپٲٹھۍ پھساوان، چھُ پَرُن تہِ چھُ ٹھیٖک، ویٖڈیو تہِ چھِ بَناوٕنۍ۔ یوٗٹیوٗب چھُ صرف، یوٗٹیوٗب چھُنہٕ کیریَر کِہیٖنۍ، یوٗٹیوٗب چھُ صرف، کیٛاہ وَنَے بہٕ ژےٚ یار، چھِنہ أسۍ کَران، کیٛاہ چھِ تَتھ وَنان، مےٚ گوٚو مٔشتٕے۔ پارٹ ٹایم، آ، پارٹ ٹایم چھِنہ أسۍ پارٹ ٹایم جاب کَران، یورٕ آسان، کانٛہہ چھِنہ آسان کِہیٖنۍ، کانٛہہ چھِ آسان پَران، پَتہٕ چھِ کَران پارٹ ٹایم جاب۔ تِتھَے پٲٹھۍ چھِ یوٗٹیوٗب تہِ، یوٗٹیوٗب چھِ مطلب کانٛہہ چھُ کینٛہہ تہِ کٲم کران، پَتہٕ چھِ سایڈَس یوٗٹیوٗبَس پٮ۪ٹھ ویٖڈیو تہِ بَناوان۔ مطلب، یہِ چھُنہٕ سیٖریَس پٮ۪وان زیادٕ نیُن کینٛہہ۔ بھائی، آپ بہت اچھے ویڈیو بناتے ہو۔ شُکریہ، تُہُنٛد گژھِ سپوٹ آسُن۔ اِنسٹاہَس پٮ۪ٹھ تہِ کٔرۍزیو فالو۔ اِنسٹاہَس پٮ۪ٹھ چھِ مےٚ کٲشُر بوے، یُس زَن یہِ کٲشُر بوے 9۔ تو تُہۍ ہیٚکِو مےٚ فیس بُک پیجَس پٮ۪ٹھ تہِ فالو کٔرِتھ۔ بہٕ چھُس زیادٕ ویٖڈیو پیجَس پٮ۪ٹھ بَناوان، تُہۍ ہیٚکِو تَتھ پٮ۪ٹھ تہِ فالو کٔرِتھ۔ تُہۍ ہیٚکِو پیجَس پٮ۪ٹھ تہِ مےٚ فالو کٔرِتھ۔ کٲشُر بوے چھُ تَتھ پٮ۪ٹھ تہِ ناو، فیس بُک پیجَس پٮ۪ٹھ، تہٕ تُہۍ ہیٚکِو تَتھ پٮ۪ٹھ تہِ فالو کٔرِتھ۔ تو مےٚ باسان، بہٕ کَرو لایِو سٹریٖم بنٛد۔ کٲنٛسہِ چھا بیٚیہِ کینٛہہ وَنُن، تو تُہۍ ہیٚکِو جلدی ؤنِتھ۔ بہٕ کَرٕ لایِو سٹریٖم بنٛد۔ پَتہٕ کَرو اِنشاء اللہ نیکسٹ ٹایم بیٚیہِ لایِو سٹریٖم 8-10 مِنَٹ، کیٛازِکہِ آز چھِ لَگان آوُر، ایٚگزام چھِ، تو پَرُن چھُ تھوڑا بہت، پَرُن چھُ ضروٗری۔ Wait please. اچھا بھائی، وَن سا جِگر، بیٚیہِ چھُکھا ٹھیٖک؟ جِگر، ژٕ اوسُکھ نا شاید ییٚتی کَتہِ، ژٕ اوسُکھ نا وَنان مےٚ چھِ کُپوارہ ڈیوٹی۔ اور پَرُن چھُ تھوڑا بہت۔ بیٚیہِ اگر پاور یی تہِ نا، توتہِ چھُس بہٕ تھاوان پاور بنٛد، یِژ پھِرِ مےٚ لایِو سٹریٖم آسہِ کَرٕنۍ۔ آپ کا کون سا سبجیکٹ ہے؟ مےٚ چھِ سٹریٖم آرٹس، سبجیکٹ چھُ اِنٛگلِش، اُردو، پُلٹِکَل، ٹوٗرِزم، بیٚیہِ ایجوکیشن۔ میں میلیال میں، ہرے میلیال میں۔ اچھا، ژٕ چھُکھ میلیال، سٲنِس تہِ سایڈَس، سٲنِس تہِ کۄپوٲرِس منٛز چھُکھ روزان۔ ہرے میلیال چھُکھ ژٕ روزان۔ اچھا، تیٚلہِ گوٚو اَصٕل۔ How to get views? اچھا، وِوٕز، مطلب، ژٕ چھُکھ وَنان وِوٕز کِتھ پٲٹھۍ ہٮ۪کَن ویٖڈیوَس پٮ۪ٹھ یِنۍ؟ ویٖڈیو گژھِ آسُن اَصٕل، بیٚیہِ ٹرٛٮ۪نٛڈِنٛگ ٹاپِک یُس آسہِ تَتھی پٮ۪ٹھ، بیٚیہِ گژھِ آسُن تھمبنیل وغیرہ اَصٕل، وِوٕز چھِ پانَے یِوان۔ Same to. اچھا، اچھا، بیٚیہِ چھا کٲنٛسہِ کانٛہہ کوسچن؟ بہٕ چھُس پَران، تۄہہِ منٛز کُس چھُ پَران ٹُوٮ۪لتھَس؟ بہٕ تہِ چھُس پَران ٹُوٮ۪لتھَس، تَوَے۔ تۄہہِ منٛز چھا پَران کانٛہہ ٹُوٮ۪لتھَس؟ پوسٹ سینڈ کرو یار۔ کون سا پوسٹ بھائی؟ مےٚ آو نہٕ سمجھ کینٛہہ، ژٕ وَن بیٚیہِ اَکہِ لَٹہِ۔ آپ کی کون سی کیٹیگری ہے چینل کی؟ یَتھ چینلہِ چھِ مےٚ کیٹیگری کارز اینڈ وہیٖکلٕز، یا چھُس بہٕ تھاوان انٹرٹینمنٹ، یا چھُس بہٕ تھاوان ایجوکیشن۔ یِم ترٛےٚ چھُس بہٕ تھاوان منٛزٕ منٛزٕ۔ تُہۍ تہِ ہیٚکِو یِم کیٹیگری تھٲیِتھ۔ یَتھ رِلیٹِڈ تۄہہِ ویٖڈیو آسیو، سُے کیٹیگری گژھِ تھاوُن، باقی چھِنہٕ کِہیٖنۍ کران میٹر۔ اچھا بوے، خدا حافظ۔ Okay dear, support please. Okay, Kamran وِلاگز، یہِ تہِ کٔرۍزیو چینل وِزِٹ، أمِس تہِ کٔرۍزیو زیادٕ سے زیادٕ سپورٹ۔ باقی تُہُنٛد گژھِ ہمیشہ سپورٹ آسُن، تُہۍ چھِو جِگر لگان۔ یوٗٹیوٗبَس پٮ۪ٹھ تہِ کٔرۍزیو سبسکرایب، اگر کٲنٛسہِ کوٚرمُت آسہِ نہٕ کِہیٖنۍ۔ اگر فیس بُکَس پٮ۪ٹھ کٲنٛسہِ فالو آسہِ کرنَے، فیس بُک پیج تہِ کٔرۍزیو فالو، تو اِنسٹا کٔرۍزیو فالو۔ بہٕ چھُسو تۄہہِ ییٖژ کٲم وَنان، فیس بُک تہِ کٔرۍزیو فالو، اِنسٹاہَس پٮ۪ٹھ تہِ کٔرۍزیو فالو، سٲرسٕے کٔرۍزیو فالو۔ باقی اللہ حافظ۔